ہا مہ ہا وَد وۄنۍ۔ وۄنۍ ہا چھُکھ ژٕ درٛامتُے، وۄنۍ ہا شیرے کالر والر، تُل نیر گژھ، دِ سُہ نظر، عرفان چھا ٹھیٖک؟ نیر۔ خۄداے، وۄنۍ گوٚژھ نہٕ أمِس لالَس یہِ عرفان سَمکھُن۔ اگر تہٕ أمۍ بوٗز، عرفان چھُ نیوٗمُت پُلیٖس، بیٚیہِ چھُ اوسمُت أمِس پُلیٖس ژھانٛڈان۔ یا خۄداے، لالَس گژھِ نا ڈِپرٛٮ۪شَن، مےٚ گوٚو ٹٮ۪نشَن۔ یَپٲرۍ وَنیٚیَم لالَس تہِ ما گژھ، ما گژھ، اَتہِ مونُن بیٚیہِ۔ خۄدایا، اَتھ ہوٹلَس کُن تہِ چھَم نہٕ یِم زنٛگہٕ وۄتھان کِہیٖنۍ۔ کَمہِ بُتھِ گژھِ تٔمِس برونٛٹھ کُن؟ مگر یہِ چھُ پرٛانیو پٔزۍ پٲٹھۍ ووٚنمُت، کینٛہہ کرنہٕ برونٛٹھ گژھِ گۄڈٕ سونٛچُن پننِس ذہنس۔ واے۔ غلام محمد۔ سر۔ ژٕ سا یُکُن وٕچھ۔ مےٚ چھِ ایمرجنسی کٲم۔ اہن حظ۔ مےٚ چھِ أکِس پارٹی سمکھُن، کیٛازِ تور چھُم جلدی واتُن۔ صحیح۔ تہٕ بہٕ نیرٕ، مےٚ گژھِ لیٹ۔ اہن حظ۔ وۄنۍ کَرَکھ ژٕ پانَے ییٚتہِ کیٛاہ آسہِ کَرُن تہٕ۔ کینٛہہ نہٕ پَرواے۔ باقٕے چھُنا ٹھیٖک؟ اہن حظ، ٹھیٖک۔ بہٕ نیرٕ، مےٚ گژھِ نیٖرِو رۄبَس حوالہٕ۔ بوٗزتھا؟ وۄنۍ تھٲیزِ وۄنۍ خیال پانَے تہٕ بہٕ نیرٕ وۄنۍ، ٹھیٖک چھُنا؟ اَدٕ سا، اَدٕ سا۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ ٹھیٖک پٲٹھۍ حظ، اَصٕل پٲٹھۍ چھِو حظ؟ شُکُر خۄداوندِ کریٖمَس کُن۔ عرفان صٲب چھُنا ییٚتہِ؟ عرفان صٲب اوس 5 مِنٹ برونٛٹھ ییٚتھی۔ 5 مِنٹ برونٛٹھ اوس ییٚتھی۔ خٲرٕے اوس حظ؟ اہن حظ، خٲرٕے اوس۔ تیٚلہِ؟ کامہِ رژھا ٲسٕم تَس نِش، باقٕے نہٕ کِہیٖنۍ۔ اچھا۔ وۄنۍ تیٚلہِ پیٛارٕ بہٕ حالَس تٔمِس ییٚتی۔ کٔمِس پیٛارَکھ ییٚتہِ؟ تٔمِس، سُہ چھُ یِوان مٔنٛزۍ 10 دۄہہِ، 4 دۄہہِ۔ کیٛاہ ہٮ۪کو تٔمِس پٮ۪ٹھ بھروسہ کٔرِتھ؟ تٔمِس پٮ۪ٹھ چھُنہٕ بھروسہ، سُہ کَر واتہِ یوٚتَتھ، کَر نہٕ، ژٕ کَتھ پیٛارَکھ؟ اچھا، ژےٚ ما پَے سُہ کوٚت گوٚمُت؟ کیٛاہ پَتہ چھِ، تٔمِس چھُ کَستام پارٹی اوسُس سَمکھُن۔ کیٛاہ پَتہ چھُ کٔژِ دۄہہِ یی تورٕ، تٔمِس ٲس تِمَن سۭتۍ میٖٹِنٛگ۔ کیٛاہ ہٮ۪کو ؤنِتھ؟ اَدٕ سا، بہٕ اوسُس دۄہَے بدقٕسمتٕے تہٕ وٕنکٮ۪س کَتہِ آسہٕ ہا بہٕ؟ پیٛارناوَتھ ژٕ، پیٛارناوَتھ کَتھ؟ اَدٕ سا بیٚہہ۔ ہتا کیٛاہ چَمہٕ چاے؟ ہتا پَنٕنۍ کیٛاہ وَنَے بدقٕسمتی۔ بہٕ چھُس سونٛچان، اگر مےٚ سورُے دُنیا تہِ پھیٖرِتھ گژھِ نا، تہٕ ژٕ روزکھ مےٚ ساتھس، تہٕ مےٚ نَے پیٚیہِ ہے نہٕ کٕہٕنۍ فرق۔ فلک، چھٲنۍ دوٗر ژلان نہ چھُ مےٚ یتھ جوٲنی سوٗر کوٚرمُت۔ مےٚ نہ چھُنہٕ کُنہِ جایہِ وۄنۍ قرار تہِ یِوان۔ یاد حظ چھِ پٮ۪وان تِم کَتھٕ، یِم اوترٕ پٮ۪ٹھ ؤنۍ تھَم، عرفان مےٚ نِش روز دوٗر۔ کوٗتاہ مُشکِل گوٚو فلک، کوٗتاہ مُشکِل گوٚو۔ مےٚ چھُ باسان فلک، ژےٚ سِوا نہ چھُنہٕ کٕہٕنۍ مےٚ یَتھ منٛز دردِ فلک۔ بہٕ ہاے ترٛووُس گَرِکیو تہِ، بٲے تہِ ترٛووُس، مگر چون سۭتۍ روزُن ہے اوسُم باسان خبر کیٛاہ فلک۔ مگر ییٚتہِ پٮ۪ٹھ ژٕ اوترٕ پٮ۪ٹھ مےٚ نِش فلک دوٗر گٔیَکھ، مےٚ چھُنہٕ باسان وۄنۍ زَن دُنیاہَس منٛز چھُ کٕہٕنۍ فلک۔ کۭژاہ بیار چھَکھ ژٕ فلک۔ ژےٚ نَے سمجھُتھ نہٕ میون زٕہٕنۍ کانٛہہ کَتھ سمجھِتھ نہٕ فلک۔ عرفان نَے چھُنہٕ ژوٗر، عرفان نَے چھُنہٕ ڈاکوٗ۔ بہٕ نَے چھَسے نہٕ ژےٚ ہٮ۪کان ؤنِتھ فلک۔ اَمہِ سۭتۍ ہے وۄتھیو تۄہہِ گَرَس منٛز نِفاق فلک۔ بہٕ نَے چھُس نہٕ یَژھان بہٕ وَنَے ژےٚ یہِ کَتھ فلک۔ ہیلو دوستو، آز چھِ مےٚ تۄہہِ برونٛہہ کنہِ اکھ ایپ أنمٕژ، یتھ ناو چھُ لوٗپ ایپ۔ اتھ ہیٚکِو تُہۍ 300 رۄپیہِ ڈِپازِٹ کٔرِتھ، تۄہہِ ہیٚکِو 150% بونس پلس 100 فری سپِن یِتھ۔ امہِ مزید ہیٚکِو تُہۍ 10 یا 15 منٹن منٛز اتھ 10 یا 15 ساس رۄپیہِ آرام سان زیٖنِتھ۔ امہِ خٲطرٕ چھُ تۄہہِ سون پرومو کوڈ استعمال کرُن، کشمیری۔ ایپ کھولنہٕ پتہٕ چھُ تۄہہِ ایویٹر اوپن کرُن تہٕ بیٚیہِ چھُ پنُن ایماوُنٹ سیٹ کرُن۔ پتہٕ یوٗت یہِ جہازٕ ہیوٚر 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 کھسہِ، تہِ تہِ ہیٚکِو تُہۍ آرام سان پونٛسہٕ زیٖنِتھ۔ تِم پونٛسہٕ ہیٚکِو تُہۍ آرام سان وِڈرا کٔرِتھ، UPI، phone پے، گوٗگٕل پے، بینک تہٕ پے ٹی ایم۔ آسٲنی سان ہیٚکِو جمع کٔرِتھ۔ یہِ تہِ یوت نہٕ کینٛہہ، سٲنِس کامنٹ باکسس منٛز چھُ لنک پِن کٔرِتھ، تہٕ کٔرِو کلِک۔ تَمہِ پتہٕ چھُ تۄہہِ ضروٗری سون پرومو کوڈ ضروٗرت، یتھ ناو چھُ کشمیٖری۔ تَمہِ پتہٕ یِیو تۄہہِ تَمہِ سۭتۍ 150% بونس۔ اَمہِ مٔزیٖد ہیٚکِو تۄہہِ 100 ایوینٹن فری سپِن یِتھ۔ تہٕ اَمہِ مٔزیٖد، اَمہِ گیمہِ ہُنٛد عٲدی گژھِ نہٕ بنُن کینٛہہ۔ یُس تہِ یہِ گیم گِنٛدِ، سُہ گِنٛدِ پننہِ ذِمہٕ وٲری پٮ۪ٹھ۔ اے خدا۔ آے خدایا۔ پنٕنۍ کِنۍ ژھارٮ۪م پرٛٮ۪تھ کُنہِ جایہِ۔ کُنہِ تہِ لوٚبُم نہٕ۔ اے فلک کوٗری! فلک کوٗری! ہاں۔ یہِ کیٛاہ آیس ہا؟ میانہِ خۄدایا، خبر أمِس لالس ما چھُکھ ووٚنمُت عرفانُن کینٛہہ۔ وۄنۍ کیٛاہ کرٕ خۄدایا، بہٕ کُس جواب دِمہٕ مٲلِس؟ لالن آسہِ بوٗزمُت سورُے۔ عرفانس آسہِ شک، فلک چھِ گرِ سۄکھٕ سان بِہِتھ۔ مگر تہِ ما چھَس پَے۔ مےٚ حظ چھِ وۄنۍ کَتھ بوزنہِ خۄدایا۔ ہاں۔ ہے، ژٕ چھَکھ نہٕ پَتہٕ اَکہِ کرٛیٚکہِ بوزان کِہیٖنۍ۔ وَنہٕ لالا، چاے ٲسٕم ہیٖٹرَس پٮ۪ٹھ، تَتھ ٲسٕم گرٛٮ۪کھ تیار۔ ہتے کوٗرۍ، کرٛٮ۪کہٕ ساسا کوٚر مےٚ، أکِس کرٛیٚکہِ تہِ دِژٕتھ نہٕ جواب اورٕ۔ تہٕ لالا، مےٚ ہا بوٗز چٲنۍ کرٛٮ۪کھ۔ چانہِ کرٛیٚکہِ یِمہٕ ہا نا بہٕ، مےٚ ہا ٲسٕے ہیٖٹرَس پٮ۪ٹھ چاے لٲگِتھ۔ تَلے تھوٚد وۄتھ، مےٚ اَن گۄڈٕ ترٛیش دام اکھ۔ وۄتھی، پَتہٕ مےٚ چھُنہٕ احساس تہِ گژھان۔ اَدٕ لالا، ٹھٔہر بہٕ اَنہٕ۔ مےٚ باسان، لالَن چھُ بوٗزمُت۔ مےٚ کیٛاہ وَنہٕ خۄدایا؟ بہٕ کُس جواب وَنہٕ بہٕ أمِس لالَس؟ واے خۄدایا، وۄنۍ کیٛاہ وَنہٕ بہٕ أمِس؟ أمۍ کوٚر مےٚ تَوَے روب، نَتہٕ نَے زانہِ لالہٕ مےٚ ہاں کَرُن۔ آز کُن کوٚر مےٚ لالَن روب۔ بَلا عرفانہ، دِمو وۄنۍ لالَس جواب۔ أمۍ چھُے سورُے بوٗزمُت۔ بہٕ کُس جواب دِمہٕ لالَس خۄدایا؟ مےٚ ؤژھ پریشٲنی۔ ہتا لالا، چیٚو ترٛیش۔ ژٕ وَن تہٕ مےٚ اکھ کتھ۔ ژٕ وَن تہٕ مےٚ کوٗرۍ، ژےٚ کیٛازِ چھِ یہِ سٕژ کالہٕ صُبحَس کران اَتھ فراک یزارَس؟ نا لالا، تٔمۍ اوس مےٚ سوٗٹ سوٗمُت حظ زیوٗٹھ پہمتھ، تَمے ٲس گٔیَس بیٚیہِ۔ کوٗرۍ، ژٕ بوز کَتھ، مےٚ چھُ باسان سُہ چھُ ژےٚ کالہٕ صُبحَس کران، وَلہٕ بہٕ گژھٕ پانَے۔ تہٕ نا لالا، بہٕ ہا گژھٕ وۄنۍ توٗرۍ، بہٕ وٕچھِ بیٚیہِ وَنے مےٚ تٔمِس لاینِنٛگ ترٛاوٕنۍ، بہٕ وٕچھِ ترٛٲومٕژ چھَنا لاینِنٛگ۔ بیٚیہِ حظ چھُ مےٚ دوا پھوٚلہ مۄکلیومُت، سُہ اَن تہٕ اورَے تیٚلہِ۔ اَدٕ لالا، بہٕ گژھے نا اَپٲری تہٕ بہٕ ہا اَنے ژےٚ اَپٲری دوا تہِ۔ مےٚ کیٛاہ لَگہِ، بہٕ یِمَے مگر اورٕ ییٖزِ دٔستی۔ اَدٕ لالا، ٹھیٖک حظ چھُ۔ اَکھتُے اوسُم یہِ گُلہٕ وَنان ہے، دَپان اوسُم، زٔمیٖنَس لوگُے اَتہِ آب، تہٕ بہٕ تہِ گژھے زٔمیٖنَس پٮ۪ٹھ، بہٕ تہِ تھاوَے تَتھ آب لٲگِتھ۔ اَدٕ تہٕ لالا۔ مگر اورٕ ییٖزِ ژٕ دٔستی۔ اَدٕ لالا، ٹھیٖک۔ تہٕ نیر خۄدایَس حوالہٕ۔ بہٕ یِمے اورے گۄڈٕ پھیٖرِتھ، ہہ؟ اَدٕ سا نیر۔ اَدٕ سا بیٚہہ۔ بہٕ درٛاسے، مگر ژٕ ییٖزِ پانہٕ تہِ اورٕ دٔستی دٔستی۔ اَدٕ لالا۔ ژھانٛڈ گۄڈٕ بہٕ چِٹھۍ۔ چِٹھۍ کَتہِ چھِ؟ عرفان نے ونہِ نہٕ زٕہٕنۍ ژےٚ نِش اَپُز فلک۔ عرفان چھُ ہر ہمیشہِ ژےٚ نِش پوٚز وَنان۔ مگر مےٚ چھُنہٕ تران فِکرے فلک، ژٕ کیٛازِ چھَکھ نہٕ میٛانٮ۪ن کَتھَن پٮ۪ٹھ بھروسہٕ کران؟ کوٗتاہ خۄش اوسُس آسان، ییٚلہِ یکجا دۄنوَے ٲسۍ یَپٲرۍ آسان چکرا پھیران۔ مےٚ نہ چھُنہٕ تران فِکرے، کیٛاہ کرٕ۔ کلس تہِ کوٚر نہٕ وۄنۍ دود فلک۔ چھُنہ صلاح، بہٕ گژھٕ گۄڈٕ میڈیکل شاپس پٮ۪ٹھ، بہٕ اَنَے دوا پھوٚل۔ کلس تہِ کوٚرُن مےٚ سٮ۪ٹھاہ دود۔ وۄتھ سا پانہ، بہٕ یِمہٕ وسان اورَے گۄڈٕ۔ فلک یور کران۔ فلک۔ ہاں۔ ژٕ کیٛاہ یور کران؟ کِہیٖنۍ، بہٕ چھَس لالَس گٔمٕژ دوا اَننہِ۔ فلک، گاڑِ منٛز کھس۔ نہ۔ فلک، یَپٲرۍ کھس گاڑِ 1 مِنٹ۔ بس۔ ژےٚ وَنے مےٚ گۄڈٕ ہوٚتے، بہٕ نہ یِمہٕ نہٕ، بہٕ نہ یِمہٕ نہٕ۔ دوا دُکان پٮ۪ٹھٕے وَنے ژےٚ مےٚ بہٕ یِمہٕ نہٕ۔ ییٚتہِ چھِ ییٖتۍ لُکھ، یِم کیٛاہ سونٛچن؟ وۄنۍ آسی ژےٚ تیُتھ کیریکٹر۔ فلک، فلک، مہ کر یِم کَتھٕ۔ بیٚیہِ دِتُے ژےٚ یِہوٚے میٛانہِ دَگ۔ وۄتھ، وۄتھ، أسۍ کَرو کَتھ، وۄتھ تھوٚد۔ وۄتھ۔ مےٚ ما چھُنہٕ اور یُن۔ فلک، وۄتھ، مہربٲنی کٔرِتھ، وۄتھ۔ وۄتھ سا۔ خۄش کَتھ تٔمِس۔ وۄتھ سا۔ وۄتھ، وۄتھ جلدی۔ پَکھ۔ پَکھ سا۔ پَکھ سا پَہَن۔ بوزِ فلک، یِم کَتھٕ نَے ٲسۍ زِ نہٕ کران۔ ہتے عرفان نَے اوس نہٕ، عرفان نَے اوس نہٕ تانہٕ غلط، بہٕ کَتہِ آسہِ غلط؟ فلک۔ مےٚ نا ووٚن نہٕ ژٕ چھُکھ غلط۔ یہِ ژٕ کران چھُکھ نا، ژٕ ہا بنووُکھ تٔمی غلط۔ فلک، بہٕ کیٛاہ چھُس کران تیوٗتاہ؟ ژٕ چھَکھ مےٚ بار بار وَنان یِہے کَتھ۔ تیٚلہِ کیٛاہ وَنَے؟ کیٛاہ وَنَے بہٕ ژےٚ؟ تہٕ کیٛاہ کَرٕ بہٕ؟ نہ چھُم کُنہِ دۄہ تہٕ نہ چھُم کُنہِ راتھ۔ بہٕ نہ چھُسے نہٕ ژےٚ تہٕ پانَس کٕہٕنۍ فرق زانان، فلک۔ مگر اگر کُنہِ ساتہٕ ژٕ کانٛہہ کَتھ چھَم نا وَنان، فلک، کہِ مےٚ مہ کر سَمکھنٕچ کوٗشِش، مےٚ حظ چھُ مرنہٕ کھۄتہٕ سَخ گژھان یہِ، فلک۔ ہتا عرفان، ژٕ حظ چھُکھ مےٚ وَنان، ژےٚ تہٕ پانَس چھُس نہٕ بہٕ کانٛہہ فرقٕے زانان۔ مگر ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ہنٛگہٕ منٛگہٕ ما ژھارِ پُلیٖس؟ ژٕ کیٛازِ چھُکھ نہٕ مےٚ پوٚز وَنان؟ ژٕ کیٛازِ چھُکھ مےٚ اَپزُے یوت وَنان؟ تَلہٕ مےٚ دِ ژٕ اَتھ کَتھ جواب۔ فلک، کَتھ چھَکھ شور کران؟ یورٕ چھِ واریاہ پَکان۔ ترٛےٚ یوٗرۍ پَکہِ، پَکھ گژھِ گوٚو تیٚلہِ آرام سان کَتھ۔ پَکھ یَپٲرۍ۔ ہے، تَلہٕ پَکھ وۄنۍ مہربٲنی کٔرِتھ، پَکہِ وۄنۍ۔ کۭژاہ محنت کٔرٕم، چاہے گۄڈٕ کیٛاہ اوسُس بہٕ، کیٛاہ نہٕ اوسُس بہٕ، مگر وٕنکیٚس نہ چھُس نہٕ بہٕ سُے۔ محنت کٔرِتھ بنایم، پراپرٹی بنٲوٕم۔ سونٛچان اوسُس، ادٕ میٲنۍ زندگی بدلے تتہِ تَمے دۄہ، ییٚمہِ دۄہ ییٚتہِ پٮ۪ٹھ مےٚ ژٕ سمکھییَکھ۔ بہٕ ہے بدلیس پتہٕ، فلک۔ ادٕ وٕچھ تہٕ، تتھ بلڈنگ کُن چھُس وٕچھان، باسان چھُم کِہیٖنۍ چھُنہٕ۔ کۭژاہ پریشٲنی چھم آسان۔ ہتہٕ ژےٚ کیٛاہ؟ ژٕ آسکھ سونٛچان خبر عرفان آسہِ عٲشن تہٕ آرامن پھیران۔ فلک۔ تہٕ تھاو وۄنۍ یِم پنُن بکواس بنٛد۔ ژےٚ ؤنِتھ وُمرِ مےٚ یِمے ترٕتھ۔ فلک، ژےٚ اوسُے دۄہ یِہوٚے نہ مانُن۔ ژٕ کر مٲنِتھ میٲنۍ کتھ؟ اہنُو، مےٚ چھُنہ مانُن۔ وۄنۍ تتھ کیٛاہ کرکھ ژٕ؟ بہٕ نے کرٕ نہٕ کِہیٖنۍ، بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ گٔے۔ ہاے۔ فلک، ژٕ کیٛازِ بیٖٹھکھ ییٚتہِ؟ ہوکُن بَنہِ نا اَسہِ بِہُن۔ وَن مےٚ کیٛاہ چھُے ژےٚ وَنُن؟ ییٚمہِ خٲطرٕ ژےٚ بہٕ بُلٲوتھَس۔ وَن جلدی کیٛاہ چھُے وَنُن؟ ویسے بھی چھُ مےٚ پَتہٕ ژیر گژھان۔ تیٖژ فُرصت چھَنہٕ فلکَس۔ ژےٚ بیٚہنَے پرٛارنہِ۔ فلک، ژٕ نَے ٲسٕکھ نہٕ اَمہِ برٛونٛہہ زانٛہہ یہِ کَتھ کَران۔ مےٚ چھُنہٕ تَران فِکرِ۔ ہتا ییٚلہِ تٔتھۍ لایق کوٚرُکھ، اَدٕ کیٛاہ وَنَے؟ فلک، ژےٚ چھیا باسان عرفان تھایہِ مےٚ نِش کانٛہہ کَتھ ژوٗرِ؟ ہتا وۄنۍ کوٗتاہ اَپُز بوزٕ چون؟ مےٚ ہا بوٗز وۄنۍ واریاہ۔ وۄنۍ ہا تھٔکِم یِم کَن تہِ بوزان بوزان۔ مےٚ چھُنہٕ باقٕے بوزُن چون کِہیٖنۍ۔ مےٚ وَن ژٕ، پُلیٖسَن کَتھ پٮ۪ٹھ نیوٗکھ ژٕ؟ ژٕ کیٛازِ چھُکھ نہٕ مےٚ وَنان، ژٕ کیٛازِ نیوٗکھ پُلیٖسَن؟ ژٕ آسٮ۪کھ پُلیٖسَن تَوَے نیوٗمُت، ژٕ چھُکھ ژوٗر۔ فلک، کَم کَتھ چھےٚ کَران؟ ہتے، چٲنۍ اکھ اکھ کتھ چھِ اکھ اکھ تیٖر بٔنِتھ یِوان مےٚ یتھ سیٖنس۔ بہٕ نَے چھَس نہٕ ژےٚ ہٮ۪کان ؤنِتھ کِہیٖنۍ۔ کیٛاہ وَنَے تہٕ ژٕ کیٛاہ بوزَکھ؟ بہٕ نَے اوسُے نہٕ ژےٚ یژھان یہِ کَتھ وَنٕنۍ، ییٚمہِ کَتھِ سۭتۍ ژےٚ پرٛابلِم گژھی فلک۔ بہٕ نَے اوسُس نہٕ زانان بہٕ کَرٕ یہِ کَتھ بیٚیہِ کٲنٛسہِ سۭتۍ شِیر۔ یہِ بَنیومُت چھُ، تہِ چھُ بَنیومُت عرفان سٕے۔ مگر بہٕ نَے اوسُس نہٕ یژھان اَمہِ کَتھِ ہُنٛد دُکھ رَٹَکھ ژٕ تہِ۔ وۄنۍ ییٚلہِ بہٕ ژےٚ مجبوٗر کوٚرتھَس فلک، تہٕ بوز تیٚلہِ دٔلیٖل کیٛاہ چھِ۔ بہٕ ہا ٲسٕس یی یژھان کہِ ژٕ وَنَکھ نا مےٚ پوٚز پوٚز۔ بوزِ وۄنۍ فلک، وَنہٕ ہَے نہٕ کینٛہہ، مگر فلک، مجبوٗر چھُس۔ سونٛچان چھُس، ژٕ گژھکھ نہٕ پریشان روزٕنۍ۔ بوزِ تیٚلہِ وۄنۍ۔